السلام الصلوات۔ امام موسیٰ کاظم علیہ الصلوۃ والسلامس چھُ واریاہ لقب۔ اکھ لقب چھُس کاظم، غصہٕ چنہٕ وول۔ اکھ لقب یُس امامس چھُ آمُت دِنہٕ، سُہ چھُ زین المتہجدین، تہجد پرن والٮ۪ن ہُنٛد زیٖنت۔ تہٕ اکھ لقب یُس اسہِ سارنٕے یتھ پٮ۪ٹھ اُمید چھِ، یتھ لقبس پٮ۪ٹھ، سُہ لقب چھُ امام سُنٛد باب الحوائج، حوائجن ہُنٛد دروازٕ، حوائجن حل کرنُک دروازٕ، ییٚمہِ ذٔریعہٕ أسۍ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز ہٮ۪کو وٲتِتھ تہٕ پنٕنۍ حوائج ہٮ۪کو حٲصِل کٔرِتھ۔ یُس تہِ أمِس باب الحوائج سٕنٛدِس دروازس پٮ۪ٹھ واتہِ، یُس تَتھ دروازس پٮ۪ٹھ واتہِ، سُہ چھُنہٕ اَتہِ خٲلی اَتھٕ نیران کینٛہہ۔ تُہۍ چھِو سٲری آمٕتۍ اَز أمسٕے باب الحوائج سٕنٛدِس دروازس پٮ۪ٹھ، أتھۍ دروازس پٮ۪ٹھ۔ اَز گژھِ نہٕ ییٚتہِ کانٛہہ خٲلی نیرُن کینٛہہ۔ اَمہِ خٲطرٕ کیٛاہ چھُ؟ اَمہِ خٲطرٕ چھُ سُہ یقیٖن ضروٗرت، سُہ ایٖمان ضروٗرت زِ پٔزی پٲٹھۍ اللہ تعالیٰ ہن چھِ کینٛہہ دروازٕ تھٲومٕتۍ، تاکہِ اللہ تعالیٰ سٕنٛدۍ بنٛدٕ واتن تِمن دروازن پٮ۪ٹھ، اللہ تعالیٰ سُنٛد تقرب کرن حٲصِل۔ تِکیٛازِ قرآنِ مجیدس منٛز اللہ تعالیٰ آشکار اعلان کران۔ سورہ مائدہٕچ 35 آیت چھِ، اللہ تعالیٰ مومنینن ونان، اے ایمان انن والو، اے مومنو، اتقوا اللہ، پرہیزگار بٔنِو، متقی بٔنِو، حلال تہٕ حرامُک تھٲیِو خیال۔ تَمہِ پتہٕ دَپان، وابتغوا الیہ الوسیلہ، اگرے خۄدایَس کُن یُن چھُے، کُنہِ وسیلہٕ ذٔریعہٕ ییٖزِ۔ اللہ تعالیٰ ہس تام واتنہٕ خٲطرٕ کٔرۍ زِ وسیلہٕ اختیار۔ توٚتَتھ تام واتنہٕ خٲطرٕ رٔٹۍ زِ کانٛہہ رَزا، کانٛہہ ذٔریعہٕ، کانٛہہ میٖڈیا۔ پتہٕ ارشاد فرماوان، وجاہدوا فی سبیلہ۔ میٖڈیا ما رَٹکھ، وسیلہ کرکھ اختیار، مگر تَمہِ پتہٕ کٔرۍ زِ تھوڑا کوٗشش تہِ، لعلکم تفلحون، کامیٲبی چھے چٲنۍ۔ یہِ کامیٲبی، رستگٲری، یِم حاجات پوٗرٕ کرنہٕ خٲطرٕ اللہ تعالیٰ اکھ وتھ ونان۔ یہِ ارشاد فرماوان، وابتغوا الیہ الوسیلہ، خۄدایس تام واتنہٕ خٲطرٕ کر وسیلہٕ اختیار۔ وسیلہٕ گوٚو سُہ چیٖز یُس اَسہِ کُنہِ نزدیٖک کرِ۔ وابتغوا الیہ، یعنی الی اللہ وسیلہ، خۄدایس تام واتنہٕ خٲطرٕ کر وسیلہٕ اختیار، کانٛہہ ذٔریعہٕ۔ اللہ تعالیٰ سُنٛد تقرب، اللہ تعالیٰ ہس نزدیٖک چھُ سارنٕے گژھُن۔ اللہ تعالیٰ چھُ سورُے، حاجات چھُ اللہ تعالیٰ کران۔ مگر اللہ تعالیٰ چھِ کینٛہہ وسیلہٕ تھٲومٕتۍ، یِہنٛدِ ذٔریعہٕ اللہ تعالیٰ لُکن ہٕنٛز حاجات روٲیی چھِ۔ تہٕ اللہ تعالیٰ تٔتھۍ کُن اِشارٕ کران، دَپان، مےٚ تام واتنہٕ خٲطرٕ ژےٚ کینٛہہ تہِ آسی، مےٚ تام واتنہٕ خٲطرٕ کر وسیلہٕ۔ وسیلہٕ ہیٚکہِ ہر وسیلہٕ چھُ اکھ وسیع مفہوٗم، اکھ وسیع معنی وول لفظ۔ اتھ منٛز ہیٚکہِ ہر کانٛہہ کٲم ٲسِتھ۔ یہِ کٲم ہیٚکہِ اَسہِ خۄدایَس نزدیٖک کانٛہہ تہِ۔ اس لیے ہر کانٛہہ کٲم یۄس اَسہِ خۄدایَس نزدیٖک کرِ، تَتھ وَنو کیٛاہ؟ وسیلہٕ۔ یِم وسیلہٕ ہٮ۪کن، علماء وَنان، وسیلہٕ چھُ دۄیہِ قٕسمہٕ۔ وسیلہ بالاعمال تہٕ وسیلہ بالافراد۔ کُنہِ ساتہٕ چھُ اعمالو ذٔریعہٕ أسۍ خۄدایَس نزدیٖک گژھان، کُنہِ ساتہٕ چھِ افرادو ذٔریعہٕ نزدیٖک گژھان۔ یُس یہِ اعمالو ذٔریعہٕ خۄدایَس نزدیٖک گژھُن چھُ، اَتھ منٛز چھُنہٕ مُسلمانن درمیان کُنہِ تہِ فرقس، کُنہِ تہِ مسلکس، کُنہِ تہِ طبقس اختلاف کینٛہہ۔ سٲری چھِ دپان، اعمالو ذٔریعہٕ ہٮ۪کو أسۍ خۄدایَس نزدیٖک گٔژھِتھ۔ مثلاً، تُہۍ چھِو نٮ۪ماز پران، نٮ۪ماز پرنہٕ برونٛہہ چھِو تُہۍ نیت کران، پتہٕ چھِو دپان، یہِ نٮ۪ماز کمہِ خٲطرٕ؟ قربتاً، امہِ نٮ۪مازِ ذٔریعہٕ گژھٕ بہٕ خۄدایَس نزدیٖک۔ گوٚو، یہِ نٮ۪ماز چھُ نِوان خۄدایَس نزدیٖک۔ یِم اعمال یِم أسۍ انجام چھِ دِوان، یِم چھِ نِوان خۄدایَس نزدیٖک۔ اتھ منٛز چھُنہٕ کٲنٛسہِ شک۔ روزو ذٔریعہٕ، حجہِ ذٔریعہٕ، زکوٰۃ ذٔریعہٕ، نیک کامٮ۪و ذٔریعہٕ گژھو أسۍ خۄدایَس نزدیٖک، اتھ چھُنہٕ۔ مگر یہِ توسل بالذات، کُنہِ ذاتہٕ ذٔریعہٕ گژھو أسۍ خۄدایَس نزدیٖک۔ یہِ ذات کم ہٮ۪کن ٲسِتھ؟ یِم باب الحوائج کم ہٮ۪کن ٲسِتھ؟ اللہ تعالیٰ یِمو ذاتو ذٔریعہٕ بندن تام ووت، یِموٕے ذاتو ذٔریعہٕ ہیٚکہِ بندٕ تہِ وٲتِتھ کٔمِس تامَتھ؟ خۄدایَس۔ اللہ تعالیٰ اگرے اَسہِ تامَتھ ووت، اللہ تعالیٰ سٕنٛدۍ احکامات اگرے اَسہِ تام وٲتۍ، قرآن تہٕ قرآنٕکۍ احکامات اگرے اَسہِ تامَتھ وٲتۍ، خۄداے سٕنٛدٮ۪ن بندن تام، کٔمۍ سٕنٛدِ ذٔریعہٕ وٲتۍ؟ خۄداے سٕنٛدۍ احکامات واتہن نہٕ اَسہِ بندن تامَتھ، اگر نہٕ خۄداے سٕنٛدۍ تِم وسیٖلہٕ تہٕ تِم نُمٲیندٕ آسن، یِمن پیغمبر چھِ وَنان۔ اگرے اللہ تعالیٰ سٕنٛدۍ احکامات بندن تام وٲتۍ پیغمبرو ذٔریعہٕ، بندٕ تہِ ہٮ۪کن پیغمبرو ذٔریعہٕ خۄدایس تامَتھ وٲتِتھ۔ بس پیغمبر بنے کیٛاہ؟ باب الحوائج۔ تہٕ سٲری پیغمبر چھِ باب الحوائج۔ ہر پیغمبر اوس پننِس پننِس دورس منٛز پننِس پننِس اُمتس خٲطرٕ باب الحوائج۔ سٲری ائمہ معصومین علیہم السلام چھِ باب الحوائج۔ سٲری چھِ باب الحوائج۔ البتہ سٲنِس مسلکس منٛز چھِ کینٛہہ افراد یِم خصوصاً روایتن منٛز ذکر چھِ آمٕتۍ کرنہٕ، یِم ہسا چھِ باب الحوائج۔ یِم ناو چھُ آمُت خصوصاً وننہٕ۔ مےٚ دوٚپ نا، سٲری پیغمبر، سٲری امام چھِ باب الحوائج، یِہنٛدِ ذٔریعہٕ ہٮ۪کن حوائج پوٗرٕ گٔژھِتھ۔ مگر کینٛژن ہُنٛد ناو چھُ آمُت، تِکیٛازِ یِمو چھُ خاص خاص کامہِ کَرِمَژٕ، یِم چھِ جلدی واتناوان خۄدایَس تام۔ رِوایتَن منٛز آمُت کم کم۔ اکھ باب الحوائج ہسا چھُ علمدار کربلا حضرت عباس علیہ السلام۔ بیٛاکھ باب الحوائج یُس رِوایتَن منٛز چھُ آمُت، سُہ ہسا چھُ کربلاہُک 6 رٮ۪تن ہُنٛد شہیٖد حضرت علی اصغر علیہ السلام۔ رِوایتَن منٛز آمُت بیٛاکھ باب الحوائج چھُوا پَے؟ یہِ چھُ تیُتھ باب الحوائج، أمِس مُتعلِق بٔہِم اِمام وَنان، اگرے خۄدایَس میانہِ ظہوٗر خٲطرٕ اوسُم زارٕ پار کران، تیٚلہِ اوسُم میانہِ پۄپھِ حضرت زینب کُبریٰ سُنٛد واسطہٕ دِوان۔ یہِ چھُ باب الحوائج۔ اولیاء مکرمہ حضرت زینب کُبریٰ سلام اللہ علیہا۔ تہٕ بیٛاکھ باب الحوائج، ییٚمۍ سُنٛد آز دۄہ چھُ، حضرت موسیٰ بن جعفر الکاظم علیہ السلام۔ یِمو ذاتو ذٔریعہٕ ہٮ۪کو أسۍ خۄدایَس نزدیٖک گٔژھِتھ، تِکیٛازِ یِم چھِ اللہ تعالیٰ دروازٕ بنٲومٕتۍ پانَس تامَتھ واتنہٕ خٲطرٕ۔ پیغمبر، ائمہ معصومین، حضرت موسیٰ کاظم علیہ السلام۔ یہِ بِذات ذاتہٕ ذٔریعہٕ اگر خۄدایَس گژھو، أمۍ دَپان، نہ سا، یہِ چھُنہٕ جٲیِز۔ دراصل، تُہۍ سٲری چھِو توسلُک عقیٖدٕ تھاوان، مگر اَتھ عقیٖدَس چھِ اصلاح کرنٕچ ضروٗرت۔ اصلاح۔ عقیٖدٕ گژھِ آسُن تیُتھ، یُتھ قرآن وَنہِ اَسہِ۔ تہٕ عقیٖدٕ گژھِ آسُن تیُتھ، یُس خۄداے سٕنٛدِس توحیٖدَس مُخٲلِف۔ تِکیٛازِ ہر چیٖز برونٛہہ کیٛاہ چھُ؟ توحیٖد۔ توحیٖد چھُ ساروٕے چیٖزو برونٛہہ۔ تُہُنٛد عقیٖدٕ گژھِ نہٕ توحیٖدس خلاف آسُن کینٛہہ۔ اس لیے ییٚمہِ ساتہٕ یہِ توسل وَنو، اَسہِ چھُ کٲنٛسہِ باب الحوائج وَنان کیٛازِ؟ آیا یہِ باب الحوائج چھا مستقل تہٕ بذات؟ أمِس چھُنہ بیٚیِس سۭتۍ واتہِ، یہِ ہیٚکہِ پانے کٔرِتھ سورُے۔ اگر أسۍ حضرت موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛدِس بارگاہس منٛز چھِ یِوان، اَسہِ چھا یہِ عقیٖدٕ، یہِ تہِ موسیٰ کاظم علیہ السلام سانہِ خٲطرٕ کرِ، أمِس چھِ پنٕنۍ قدرت یہِ۔ اگر کٲنٛسہِ یہِ عقیٖدٕ آسہِ زِ أمِس چھُ بذات، یہِ أمِس ہسا چھُ مستقل قدرت، یہِ چھُ غلط، یہِ چھُ شرک، یہِ چھُ قرآنس مُخٲلِف۔ اصلی چھُ خۄدا، سورُے چھُ خۄدا۔ مستقل چھُنہٕ کٕہٕنۍ، خۄدایَس وَغٲر چھُنہٕ مستقل۔ بذات قدرت چھَنہٕ خۄدایَس وَغٲر۔ اگر کانٛہہ یہِ دَپہِ، أمِس ہسا چھِ پَنٕنۍ قۄدرت، حضرت علی یَس پَنٕنۍ قۄدرت، حضرت عباسَس پَنٕنۍ قۄدرت، موسیٰ بن جعفر علیہ السلامَس پَنٕنۍ قۄدرت، نہ، یہِ چھُ شرک، یہِ چھُ حرام۔ واریاہ گامَن نِش۔ وۄنۍ اگر دَپہِ، نہ سا، بیٚیہِ سُنٛد تہِ چھُس نہٕ کِہیٖنۍ، بیٚیہِ سٕنٛدِ طرفہٕ تہِ رَٹہِ نہٕ کِہیٖنۍ، بیٚیہِ سٕنٛز قۄدرت تہِ چھَس نہٕ کِہیٖنۍ، بِلغیر قۄدرت تہِ چھَنہٕ کِہیٖنۍ۔ اگرے بِلغیر قۄدرتُک اِنکار کَرِ، یہِ اِنکار کَرُن چھُ قرآنَس مُخٲلِف۔ تیٚلہِ یہِ تہِ چھُنہٕ ٹھیٖک، کانٛہہ کَرِ اِنکار، دَپہِ، نہ سا، یہِ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ کانٛہہ دَپہِ اِنکارٕے کَرِ، دَپہِ، پیغمبر ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ یہِ تہِ چھُ غلط۔ یہِ چھُ قرآنس مُخٲلِف۔ گوٚو، ٹوٹلی وَنُن یِہوٚے چھُ سورُے، أمِس وَغٲر چھُنہٕ کِہیٖنۍ، یہِ تہِ چھُ غلط۔ یہِ وَنُن یہِ نسا چھُنہٕ کِہیٖنۍ تہِ، یہِ تہِ چھُ غلط۔ تیٚلہِ کیٛاہ چھُ ٹھیٖک؟ اَتھ مٔنٛزِم شکل یۄس چھَنہ، سۄ چھِ ٹھیٖک۔ تہٕ سانٮ۪ن رِوایتَن منٛز، قرآنِ مجیٖدَس منٛز آمٕژ یِہوٚے شکل۔ یہِ شکل چھِ آمٕژ۔ یِتھ پٲٹھۍ کٔرِو توسل۔ کِتھ پٲٹھۍ چھُ توسل کرُن؟ بِلغیر قۄدرت ہسا چھُ یِمن۔ یِمن چھُ بِلغیر قۄدرت۔ اصل چھُ خۄدا۔ مگر یِمو چھُ پنُن پان خۄدایس تیوٗتاہ نزدیٖک کوٚرمُت، خۄداین چھُ پنٕنۍ صفات یِہنٛدِس وجوٗدس منٛز ترٛٲومٕژ، یِتھ پٲٹھۍ نہٕ خۄدا کرِ، یِم خۄداے سٕنٛدِ مدتہٕ سۭتۍ سۄے کٲم کران۔ یِمو چھُ پنُن پان تیُتھ بنوومُت، اللہ تعالیٰ چھِ یِمن یہِ قۄدرت دِژمٕژ۔ پنٕنۍ قۄدرت چھا کانٛہہ؟ اگر یہِ قۄدرت چھا کٔمۍ سٕنٛز؟ خۄداے سٕنٛز پنٕنۍ۔ گوٚو، أسۍ چھِ اصلی توحیٖد مانان، أسۍ چھِ اصلی خۄدایسٕے مانان، مگر أسۍ چھِ مانان، یِمو ہسا چھِ خۄدایس نِش پننہِ ریاضت ذٔریعہٕ، پننہِ عبادت ذٔریعہٕ، پننہِ صبر ذٔریعہٕ، پننہِ حلم ذٔریعہٕ، پننیو عصمت تہٕ پننہِ تقویٰ ذٔریعہٕ سُہ مقام حٲصِل کوٚرمُت۔ اللہ تعالیٰ چھُ یِمن یہِ قۄدرت عطا کٔرمٕژ۔ تِم ہٮ۪کن پننہِ خٲطرٕ کانٛہہ نفع تہِ کٔرِتھ، پننہِ خٲطرٕ کانٛہہ ضرر تہِ کٔرِتھ۔ ییٚلہِ مےٚ چھِ گژھان قۄدرتی، بہٕ کیٛاہ کرٕ پانس کینٛہہ نفع، پانس کینٛہہ؟ اگر نہٕ پیغمبر پننِس پانس ہیٚکہِ کٔرِتھ، تیٚلہِ ہیٚکہِ دوٚیمِس کٔرِتھ۔ یِم اِنکار چھِ کران، تِم چھِ اوٚڑُے قرآن پران، تِمو پوٚر یِتُے۔ ہے، پیغمبرس دوٚپُکھ نا، لا املک لنفسی نفعا ولا ضرا۔ یِمن وَن سا، بہٕ چھُس نہٕ ہٮ۪کان پننِس پانس، نہ ہٮ۪کہٕ بہٕ پننِس پانس ضرر واتنٲیِتھ، نہ ہٮ۪کہٕ، مےٚ چھَنہٕ قۄدرتٕے۔ نہ ہٮ۪کہٕ پننِس پانس ضرر واتنٲیِتھ، نہ ہٮ۪کہٕ پننِس پانس نفع واتنٲیِتھ۔ یِمو پوٚر اوٚڑُے قرآن، اَتھ حظ چھُ بیٚیہِ تہِ سۭتۍ، بیٚیہِ کیٛاہ چھُس؟ بیٚیہِ چھُس پَتہٕ سۭتۍ الا ما شاء اللہ۔ بہٕ ہٮ۪کہٕ نہٕ واتنٲیِتھ، مگر تیُتُے ہٮ۪کہٕ بہٕ واتنٲیِتھ، یوٗتاہ خۄدا چھُ یَژھان۔ یعنی مےٚ حظ چھُ رٲبطہٕ خۄدایَس سۭتۍ، یوٗتاہ خۄدا دِیہِ، تیوٗتاہ دِمہٕ۔ یوٗتاہ خۄدا یَژھِ، تیوٗتاہ دِمہٕ۔ الا ما شاء۔ گوٚو پَنُن پان رَلووُن خۄدایَس سۭتۍ، پَتہٕ دوٚپُن، یہِ تہِ مےٚ روٚٹ، تہِ روٚٹُم کٔمِس نِش؟ خۄدایَس نِش۔ نَتہٕ کَرٕ ہا نہٕ بہٕ نہ پانَس ضررٕے، نہ کَرٕ ہا پانَس نفع۔ بہٕ ہٮ۪کہٕ کٔرِتھ کٲنٛسہِ تہِ ہٮ۪کہٕ ضرر واتنٲوِتھ، کٲنٛسہِ تہِ ہٮ۪کہٕ نفع واتنٲوِتھ، کانٛہہ تہِ ہٮ۪کَن جنتَس واتنٲوِتھ، مگر کٔمۍ سٕنٛدِ قۄدرت سۭتۍ؟ خۄدایہِ سٕنٛدِ قۄدرت سۭتۍ۔ یِتھے پٲٹھۍ اللہ تعالیٰ حضرت عیسیٰ علیہ الصلوۃ والسلام سُنٛد معجزٕ بیان کران سورہ آل عمرانس منٛز۔ حضرت عیسیٰ علیہ السلامس ٲسۍ نا واریاہ معجزٕ۔ اکھ مرض کیٛاہ اوسُس؟ قرآن مجید ونان، یہِ سورہ آل عمران ونان، حضرت عیسیٰ علیہ الصلوۃ والسلام یِمن لُکن ونان، "إني أخلق لكم من الطين كهيئة الطير۔" بہٕ چھُس تُہنٛدِ خٲطرٕ بناوان پننیو اتھو سۭتۍ میٚژِ ہُنٛد اکھ جانور۔ میٚژِ ہُنٛد جانور چھُ کُس بناوان؟ حضرت عیسیٰ۔ پننیو اتھو۔ فأنفخ فيه، پتہٕ چھُس پھۄکھ دِوان۔ فيكون طيرا، یُتھُے بہٕ پھۄکھ چھُس دِوان کتھ؟ میٚژِ ہٕنٛدِس جانورس۔ چھُس بنوومُت چھُم پننیو اتھو سۭتۍ۔ پتہٕ حظ چھُس بہٕ اتھ پھۄکھ دِوان، فيكون طيرا۔ یہِ کیٛاہ چھُ بنان؟ یہِ چھُ بنان حقیٖقی جانور۔ یہِ چھُ پرندٕ بنان۔ یہِ کُس چھُ وَنان؟ عیسیٰ۔ حضرت عیسیٰ دَپان، یہِ چھُ میون ماس۔ فيكون طيرا، مگر سۭتی وَنان، بإذن الله۔ یہِ نہ چھَنہٕ مےٚ پَنٕنۍ قۄدرت کینٛہہ، یہِ قۄدرت آسہِ چھِ مےٚ دِژمٕژ، بہٕ ہٮ۪کہٕ میٚژِ ہُنٛد جانور، میٚژِ ہُنٛد کوتُر بَنٲیِتھ، اَصلی کوتُر، مگر کَتہِ سٕنٛدِ قۄدرت سۭتۍ؟ خۄداے سٕنٛدِ قۄدرت سۭتۍ۔ اَمہِ پَتہٕ وَنان بیٚیہِ زٕ معجزٕ۔ حضرت عیسیٰ اوس نا یہِ تہِ معجزٕ کران۔ بیٚیہِ زٕ معجزٕ۔ إني أبرئ الأكمه والأبرص۔ یُس اوٚن آسان مادر زاد اوٚن، أمِس چھُس بہٕ گاش دار بناوان۔ حضرت عیسیٰ اوس اَتھٕ لاگان أمِس أچھ، أمِس اوس گاش۔ یُس مفلوٗس اوس، ییٚمِس برص اوس، یُس کوڑُک بٮ۪مٲری اوس، أمِس برصہٕ کِس بٮ۪مارِ اوسُس بہٕ شفا دِوان۔ یُس یہِ بٮ۪مار اوس، حضرت عیسیٰ اوس أمِس اَتھٕ لاگان، أمِس اوس شفا مِلان۔ اس لیے دَپان، بہٕ ہسا چھُس شفا دِوان۔ أبرئ الأكمه والأبرص۔ بیٚیہِ کیٛاہ چھُس کران؟ بیٚیہِ ترٛیٚیِم معجزٕ، وأحيي الموتى۔ بہٕ چھُس مردن زِندٕ کران۔ گۄڈٕ چھُ حضرت عیسیٰ وَنان، بہٕ۔ دَپان، بہٕ چھُس شفا دِوان، بہٕ چھُس أمِس گاش دِوان، بہٕ چھُس مفلوٗسس شفا دِوان، بہٕ چھُس مردس۔ مگر سۭتی وَنان، بإذن الله، مگر کٔمۍ سٕنٛدِ قۄدرت سۭتۍ؟ خۄداے سٕنٛدِ قۄدرت سۭتۍ۔ گوٚو، یِم ہا چھِ کران۔ حضرت عیسیٰ دَپان، بہٕ چھُس کران، پننیو اَتھو سۭتۍ چھُس کران۔ مردن چھُس زِندٕ کران، أمِس چھُس گاش دِوان۔ برصہٕ کِس بٮ۪مارس چھُس شفا دِوان۔ جانور چھُس بناوان، أمِس پٮ۪ٹھ چھُس سرُپھ ترٛاوان۔ یہِ چھُس بہٕ کران۔ إني، إني، إني۔ بہٕ چھُس کران۔ مگر سۭتی وَنان، بإذن الله۔ اگر نہٕ خۄداے سُنٛد آسہِ، بہٕ نہ ہٮ۪کہٕ نہٕ کٔرِتھٕے۔ اصلی توحیٖد چھُ یہِ۔ یِمو یہِ روٚٹمُت چھُ، یہِ کَتہِ چھُکھ روٚٹمُت؟ خۄدایَس نِش۔ قرآن چھُ یہِ وَنان۔ بس اِنکار کَرُن، یِمن ہسا چھیی نہٕ یہِ قۄدرت تہِ، اَتھ چھُ اِنکار کَرُن۔ یِمے قۄدرت آسہٕ اللہ تعالیٰ تمام پیغمبرن دِژمٕژ۔ یِہے قۄدرت ٲس اللہ تعالیٰ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس دِژمٕژ۔ تہٕ لوٗکھ ٲسۍ تٔمِس نِش گژھان، پننہِ بٮ۪مارِ، پننہِ مسٲیِل ٲسۍ حل کران۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس اَتھ پوٗرٕ دورس منٛز، یہِ دور کر پٮ۪ٹھ چھُ؟ زَنہِ پٮ۪ٹھ مَرنَس تام نہ، زَنہِ پٮ۪ٹھ نیرنَس تام نہ۔ بیٚیہِ کیٛاہ ترٛےٚ دور چھِ؟ اَکھ دور چھِ ظٲہری خلقتہٕ برٛونٛہہ، بیٛاکھ دور چھِ ییٖتِس کالَس دُنیاہَس منٛز اوس، ترٛیٚیِم دور چھِ ییٚمہِ پَتہٕ دُنیا۔ ترٛٮ۪نؤنی دورن منٛز چھِ لُکھ وننہٕ آمُت، اے لُکو، گٔژھِو پیغمبر کر تِمن مُشکِل۔ ترٛٮ۪نؤنی دورن منٛز۔ کٔمۍ برٛونٛہہ؟ آدمس ییٚمہِ ساتہٕ مسلہٕ گوٚو پیش، حضرت آدم علیہ السلامس ییٚمہِ ساتہٕ مسلہٕ گوٚو پیش، جنتہٕ منٛزٕ کوٚڑُکھ۔ توسل کٔمۍ سُنٛد کوٚرُن؟ توسل کوٚرُن محمد و آلِ محمد علیہ السلام ہُنٛد، اللہ تعالیٰ کوٚرنس توبہٕ قبوٗل۔ ظٲہری حیاتس منٛز تہِ ٲسۍ لُکھ گژھان، أنۍ ٲسۍ گژھان، بٮ۪مار ٲسۍ گژھان پیغمبرن نِش، پیغمبر اوس دُعا کران، یِہِنٛدۍ مسلہٕ اوس حل۔ ییٚمہِ دُنیا نیرنہٕ پتہٕ تہِ لُکھ گژھان، وۄنۍ کوٚت گژھن؟ وۄنۍ ما چھُ پیغمبر برٛونٛہہ گٔمٕتۍ؟ لُکھ کوٚت گژھن؟ لُکن چھُ پیغمبر سُنٛد ناوٕے کٲفی۔ ناوٕے چھُ کٲفی۔ اس لیے روایتس منٛز آمُت، یہِ روایت یۄس چھےٚ، یہِ چھِ صحیح بخاری منٛز تہِ۔ اَکہِ ساتہٕ آو مدیٖنس منٛز سخت قحط، قحط آو، روٗدٕے چھُنہٕ پٮ۪وان۔ حضرت بلال رضی اللہ عنہ کوٚر رجوع رسول صلی اللہ علیہ وسلمس نِش، پیغمبر سٕنٛدِس قبرٕ نِش۔ رجوع رسول صلی اللہ علیہ وسلمس نِش ییٚمہِ ساتہٕ کوٚر، اکھ صلوات پٔرِو محمد۔ حضرت بلال گژھان روضہ رسول صلی اللہ علیہ وسلم، پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدِس قبرِ مبارکس نِش۔ تَمہِ ساتہٕ چھُ وَنان، یا رسول اللہ صلی اللہ علیہ وسلم، استسق لأمتك فإنهم قد هلكوا۔ اے رسول اللہ صلی اللہ علیہ وسلم، پننہِ اُمت خٲطرٕ پرٛاناو تہٕ بٲرِش، تِکیازِ یہِ اُمت چٲنۍ گٔے ہلاک قحطہٕ سۭتۍ۔ بلال کوٚت گوٚو؟ روضہ رسولس پٮ۪ٹھ۔ اَتہِ کوٚرُن دُعا۔ دَپان بلالن کوٚر یہِ دُعا، توسل کوٚرُن قبرِ پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ، مدیٖنس منٛز پیوٚو روٗد۔ وۄنۍ جٲیز چھا؟ حضرت بلال چھُنہ پانہٕ توحیٖد چھا اَسہِ تٔمِس اَسہِ نِش ہیٚچھِنۍ؟ کِنہٕ اَسہِ چھُ تٔمِس نِش ہیٚچھُن؟ اَسہِ چھُ تٔمِس نِش ہیٚچھُن۔ تٔمۍ چھِ پوٗرٕ زندگی گُزٲرمٕژ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن قدمن۔ سُہ چھُ اَکہِ اَکہِ آیتہٕ کِس نزوٗلس زانان۔ سُہ چھُ توحیٖد ساروی کھۄتہٕ بہتر عملٲومٕژ تہٕ اپنٲومٕژ۔ سُہ ییٚمہِ ساتہٕ آو پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدِس قبرِ مبارکس پٮ۪ٹھ، تَتہِ ووٚنُن پیغمبرسٕے، اے پیغمبر، ژٕ ترٛاو۔ تَتہِ دوٚپُن نہٕ خۄدایَس، اے خۄدایا، پیغمبر سٕنٛدِ وسیٖلہٕ ترٛاو۔ یہِ دوٚپُن نہٕ، یا اللہ، بحق محمد، یہِ دوٚپُن نہٕ۔ بلکہِ کیٛاہ ووٚنُن؟ یا رسول اللہ، استسق لأمتك، اے پیغمبر، اے رسول اللہ، پننِس اُمتس سوز روٗد تہٕ باران۔ پیغمبرسٕے ووٚن۔ یہِ پیغمبرسٕے ووٚن، روٗد تہٕ باران پیوٚو۔ آز تہِ اگرے گژھو نا روضہ رسولس پٮ۪ٹھ صلی اللہ علیہ وسلم، اللہ تعالیٰ کٔرِن سارنٕے نصیٖب یہِ مدیٖنٕچ زیارت۔ یہِ مدیٖنٕچ زیارت چھِ اَکہِ لَٹہِ کَرٕنۍ سارنٕے مُسلمانن، تِکیٛازِ ییٚمِس رسول سُنٛد کریٖم چھُنہ پَران، تَتھ جایہِ گژھِ ہا اَکہِ لَٹہِ۔ ییٚمہِ ساتہٕ گٔژھِو نا، ییٚمہِ ساتہٕ ترٛٲیِو نظر تَتھ گُنبدس پٮ۪ٹھ، سبز گُنبد یَتھ وَنان چھِ گُنبدِ خضرا۔ یُتھُے گُنبدِ خضراہس پٮ۪ٹھ نظر ترٛٲیِو، اَتہِ گُنبدِ خضراہس منٛز چھُ پٮ۪ٹھٕ کَنٮ۪تھ پوٗرٕ پٲٹھۍ گُنبد آمُت بناونہٕ، مگر أکِس جایہِ چھِ اَکھ دٲر، گُنبدس پٮ۪ٹھ چھِ دٲر۔ یہِ دٲر چھِ آمٕژ رَزو سۭتۍ آز تہِ۔ آز تہِ گژھِو، پَتھ تہِ وٕچھِو، تَتہِ چھِ یہِ دٲر۔ یہِ گُنبدس منٛز باگن کیٛازِ چھِ دٲر تھاوٕنۍ؟ یُتھُے گُنبد چھُ یِوان بناونہٕ، اَتھ چھِ منٛز باگن گوٚل یِوان کرنہٕ۔ اَتھ چھُکھ منٛز باگن گوٚل کوٚرمُت أکِس جایہِ، اَتھ چھِ دٲر۔ یہِ دٲر کیٛازِ آیہِ بناونہٕ؟ یہِ چھُنہ، یہِ چھُ جیٖتا جاگتا ثبوٗت۔ تہٕ گُنبدس منٛز کیٛازِ چھُ منٛز باگن دٲر بناونہٕ؟ اَتھ مُتعلِق سانٮ۪ن اہلِ سُنت برادری ہٕنٛز اکھ کِتاب چھِ سُننِ دارمی۔ سُننِ دارمی منٛز چھِ اکھ رِوایت دَپان، قحط أهل المدينة قحطا شديدا۔ اَکہِ ساتہٕ آو مدیٖنہٕ کٮ۪ن لُکن سخت شدیٖد قحط۔ ییٚمہِ ساتہٕ یہِ قحط آو، یِم کوٚت گژھن؟ فشكوا إلى عائشة۔ یِم گٔے حضرت عائشہ رضی اللہ عنہَس نِش۔ تٔمِس نِش کٔرٕکھ شِکایت۔ تٔمِس کٔرٕکھ شِکایت، ہے، اَسہِ نہ حظ چھُنہٕ روٗد پٮ۪وان۔ حضرت عائشہ۔ فقالت انظروا إلى قبر النبي۔ دوٚپنَکھ، گٔژھِو قبرِ نبی صلی اللہ علیہ وسلم۔ یُتھُے پیغمبر اکرم صلی اللہ علیہ وسلم گُزریو، سُہ کوٚر پننِسٕے حُجرس منٛز دفن، پننِسٕے گرس منٛز دفن۔ حضرت عائشہ روٗز أتھۍ گرس منٛز، مگر اتھ حُجرس آیہِ منٛز باگن دیوار تھاونہٕ۔ اکہِ طرفہٕ چھُ پیغمبر، دوٚیمہِ طرفہٕ چھُ روزان حضرت عائشہ۔ یُس حضرت عائشہ سُنٛد طرف اوس، یہِ اوس یَلہٕ، اَتھ اوس نہٕ پٮ۪ٹھٕ چھت کینٛہہ۔ مگر چوٗنٛکہِ ہُتہِ ٲس قبر، اَتہِ اوس نہٕ کِہیٖنۍ ضوٚرَتھ، اَتھ بَنووُکھ پٔتۍ کِنۍ کیٛاہ؟ ہرمہٕ دٮ۪لو سۭتۍ بَنووُکھ اَتھ چھت۔ اَتھ اوس چھت۔ دوٚپُکھ، گٔژھِو پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدِ قبرِ منٛز۔ پَتہٕ کیٛاہ کٔرِو؟ یہِ چھتٕچ جاے ترٲیِو یَلہٕ۔ پیغمبر سٕنٛدِ قبرِ تہٕ آسمانس درمیان گژھِ نہٕ کانٛہہ حٲیِل روزُن کینٛہہ۔ اتھ کٔرۍزیو گوٚب۔ سنن دارمی۔ یِمو کوٚر گوٚب اتہِ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز قبر چھِ برابر آسمانس سۭتۍ رٔلِتھ وۄنۍ، تِکیٛازِ منٛزٕ باگُن چھُنہٕ حٲیِل کٕہٕنۍ۔ اَمے ساتہٕ کوٚرُکھ دُعا۔ اَتھ رِوایتَس منٛز لیکھِتھ، اَمہِ ساتہٕ ہسا پیوٚو یُتھ روٗد، اَمہِ ساتہٕ پیوٚو یُتھ روٗد مدیٖنَس منٛز، مدیٖنہ گوٚو سرسبز و شاداب، اوٗنٹ گٔے مٔٹۍ، اَتھ تھووُکھٕے ناو نوٚو ؤری، تِکیٛازِ اَمہِ پَتہٕ بدلے مدیٖنٕچ حالتٕے۔ بس یہِ چھُ سنت۔ تَمہِ ساتہٕ اوس نہٕ چھت آسان کینٛہہ۔ وۄنۍ چھِ أڑۍ دَپان، ہے، یہِ ہسا چھِ رِوایت، ہسا چھُ کیٛاہ؟ یہِ رِوایت چھَنہٕ مُستند کینٛہہ، یہِ ہسا چھُ ضعیف۔ کیٛازِ چھُ ضعیف؟ ہے، تَمہِ ساتہٕ کَتہِ اوس آسان چھت؟ تَمہِ ساتہٕ اوس نہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ قبرِ چھتٕے۔ یہِ کَپٲرۍ بنوو تۄہہِ چھت تہٕ چھتس کَپٲرۍ آو؟ تَمہِ پَتہٕ نا اوس نہٕ، تَمہِ ساتہٕ نا اوس نہٕ چھت، مگر اوس نہٕ چھت پیغمبر سٕنٛدِس گرس، یَتھ منٛز حضرت عائشہ اوس روزان۔ مگر ییٚمہِ ساتہٕ قبر آیہِ تَتہِ بناونہٕ، تَتھ آو چھت تہِ لگاونہٕ۔ اَمہِ پَتہٕ بنووُکھ مدیٖنہ منورُک روضہٕ واریاہ لَٹہِ۔ یُس آز روضہٕ، یُس آز گُنبد چھُ، سُہ ما چھُ تَتھ نوٚو گُنبد؟ واریاہ لَٹہِ گُنبد بنوو۔ مگر ییٚمہِ ساتہٕ تہِ گُنبد بنووُکھ، ییٚمہِ ساتہٕ تہِ یہِ گُنبدِ خضرا، ییٚمہِ ساتہٕ تہِ گُنبدِ مرقدِ، گُنبدِ قبرِ رسول اللہ صلی اللہ علیہ وآلہ وسلم بناونہٕ، ہر وِزِ آو اَتھ گُنبدس منٛز یہِ دٲر بناونہٕ، اَتھ تہِ چھُ یہِ دٲر تَتہِ موٗجوٗد۔ نعرہ تکبیر۔ نعرہ رسالت۔ نعرہ رسالت۔ بر محمد و آل محمد بلند صلوات۔ یُتُے یوت نہٕ، قرآن مجید پٔرِو، ژوٗرِم سوٗرٕ چھُ سورہ نساء۔ اَمہِ سورہ نساءٕچ 64 آیت چھِ۔ اللہ تعالیٰ آز تہِ مُسلمانن وَنان، اے مُسلمانا، او پیغمبرس مانن والیا، ژٕ بناو نہٕ پنُن حٲکِم پیغمبرٕے أزکِس دورس منٛز۔ وما ارسلنا من رسول الا لیطاع باذن اللہ۔ اَسہِ سوٗز نہٕ کانٛہہ رسول مگر تۄہہِ چھُو خۄداے سٕنٛدِ اِجازتہٕ سۭتۍ تٔمۍ سٕنٛز اطاعت کرٕنۍ۔ اطاعت چھو تۄہہِ کرٕنۍ خۄداے سٕنٛز، رسول سٕنٛز۔ وۄنۍ اگرے کٲنٛسہِ ظُلم کوٚر، وۄنۍ اگرے کٲنٛسہِ گۄناہ کوٚر، یہِ کوٚت گژھِ؟ اگر کٲنٛسہِ گۄناہ کوٚر، ظُلم کوٚر، أمِس چھِ بخشش منٛگٕنۍ، أمِس چھِ گۄناہن ہٕنٛز معٲفی منٛگٕنۍ، کوٚت گژھِ؟ اللہ تعالیٰ وَنان، یہِ آیت روزِ قیامتس تام مُسلمانن وَنان، ہو، تۄہہِ نہ چھُو نہٕ کانٛہہ چارٕ، تۄہہِ ہا چھُو واتُن پیغمبر سٕنٛدِس خدمتس منٛز، چاہے مدیٖنہٕ وٲتِو، چاہے تٔمۍ سُنٛد ناو ہیٚیِو۔ اگر یہِ مدیٖنہٕ واتُن تہٕ ناو ہیوٚن چھُ، یِتھے پٲٹھۍ ہٮ۪کو أسۍ نجف تہِ گٔژھِتھ، أسۍ ہٮ۪کو یا علی تہِ ؤنِتھ۔ یِتھے پٲٹھۍ ہٮ۪کو أسۍ کاظمین تہِ گٔژھِتھ، أسۍ ہٮ۪کو یا موسیٰ کاظم یا باب الحوائج تہِ ؤنِتھ۔ صل على محمد وآل محمد۔ یہِ آیت کیٛاہ وَنان؟ یہِ آیت وَنان، ولو انهم اذ ظلموا انفسهم۔ اے کاش تِم لُکھ یِمو پننِس نفسس پٮ۪ٹھ ظُلم چھُ کوٚرمُت۔ پننِس نفسس پٮ۪ٹھ ظُلم کرُن گوٚو گۄناہ۔ یِمو پننِس نفسس پٮ۪ٹھ ظُلم چھُ کوٚرمُت، وۄنۍ اگر یِمن بخشاوُن چھُ پنُن پان، یِمن کوٚت چھُ گژھُن؟ کینٛہہ دَپہِ نہ، تُہۍ گٔژھِو سا خۄدایَس نِش۔ دَپنکھ نہ، خۄدایَس کٔرِو زارٕ پار، خۄدایَس نِش کٔرِو توبہٕ۔ دَپنکھ نہ کینٛہہ۔ مگر قرآن کیٛاہ دَپان؟ ولو انهم اذ ظلموا انفسهم جاءوك۔ یِمو پننِس نفسس پٮ۪ٹھ ظُلم چھُ کوٚرمُت، اے کاش، اے رسول اللہ، یِم یِہن ژےٚ نِش۔ خۄدا چھُنہٕ وَنان یِم یِہن مےٚ نِش۔ دَپان جاءوك، یِم یِہن ژےٚ نِش، ژےٚ پیغمبرس نِش۔ جاءوك واستغفروا الله واستغفر لهم الرسول۔ یُتھُے تَتہِ پَتہٕ استغفار کَرَن پیغمبرس نِش، یِم کَرَن خۄداے سٕے استغفار، تٔمۍ سٕے ما کَرَن۔ واستغفر لهم الرسول، چونکہ پیغمبرس نِش آمٕتۍ، پیغمبر تہِ کَرِ توابا رحیما۔ یِم وٕچھن اللہ تعالیٰ کوٗتاہ توبہٕ قبوٗل کرن وول تہٕ مہربان چھُ۔ یِہُنٛد توبہٕ کرِ قبوٗل اللہ تعالیٰ کٔمۍ سٕنٛدِ وسیٖلہٕ؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ وسیٖلہٕ۔ بس قرآن چھُ مُتعلق کُلی وَنان، "وابتغوا إليه الوسيلة۔" خۄدایَس تام واتنہٕ خٲطرٕ کٔرِو وسیٖلہٕ۔ تہٕ امام جعفر صادق علیہ الصلوۃ والسلام ارشاد فرماو، "نحن الوسيلة"، سُہ وسیٖلہٕ حض چھُ أسۍ۔ خۄدا چھُ دَپان، وسیٖلہٕ کٔرِو اختیار، امام دَپان، وسیٖلہٕ چھُ أسۍ۔ قرآن مجید بیٚیِس أکِس آیتس منٛز وَنان، "ولله الأسماء الحسنى فادعوه بها۔" اللہ تعالیٰ چھُ کینٛہہ نیک ناو، تِموٕے ناوو سۭتۍ ٲسِو خۄدا پُکاران۔ خۄدایَس ٲسِو آلو کران تِمو نیک ناوو سۭتۍ۔ کم نیک ناو؟ یِم خۄداے سٕنٛدۍ ناو چھِ نیک ناو۔ اللہ تعالیٰ چھِ سٲری نیک ناو۔ اللہ تعالیٰ چھِ سٲری نیک صفات۔ یِم نیک ناو کم چھِ یِوان اللہ تعالیٰ وَنان، اَمہِ حض چھُو کینٛہہ نیک ناو، تِموٕے ناوو سۭتۍ ٲسِو مےٚ یاد کران۔ پُکاران ٲسۍزیو مےٚ تِموٕے ناوو سۭتۍ۔ یِم نیک ناو کم حض چھِ؟ یِم نیک ناو امام جعفر صادق علیہ الصلوۃ والسلام ارشاد فرماوان، "نحن والله أسماء الحسنى۔" خۄداے سُنٛد قسم، أسی ائمہ معصومین حض چھِ تِم اسماء حسنیٰ۔ یِم کیٛازِ چھِ یوٗتاہ بنیمٕتۍ؟ یِم چھِ بنیمٕتۍ کَمہِ سۭتۍ؟ یِم معصومین علیہم السلام چھِ بنیمٕتۍ پننہِ عبادت سۭتۍ، پننہِ ریاضت سۭتۍ، پننہِ تقویٰ سۭتۍ، پننہِ پرہیزگٲری سۭتۍ۔ یُس یِمن صبر و حلمٕچ برداشتٕچ قوت ٲس، تَمہِ سۭتۍ چھُ یِمو پنُن پان خۄدایَس نزدیٖک۔ یِمو چھُ سۄ صلٲحیت حٲصِل کٔرمٕژ۔ یِہٕنٛز سخاوت، یِہٕنٛز عبادت، یِہُنٛد جود و کرم، یِہٕنٛز صفٲیی، یِہٕنٛز پاکیزگی، یَتھ سۭتۍ یِمو اللہ تعالیٰ ہَس نِش تقرب چھُ حٲصِل کوٚرمُت۔ تَوَے چھِ اَسہِ پوٚر گۄڈٕنیتھٕے، اَسہِ کیٛاہ پوٚر گۄڈٕنیتھٕے؟ یا وجیہا عند اللہ۔ أسۍ اگر اِمامَس آلو کوٚر، کَمہِ ناوٕ سۭتۍ کوٚرُس؟ دوٚپُس، یا وجیہا عند اللہ۔ تٔمِس، ژٕ چھُکھ سُہ یُس خۄدایَس نِش واریاہ بوٚڑ چھُ، یُس خۄدایَس واریاہ نزدیٖک چھُ، یُس واریاہ خۄدایَس نِش ییٚمِس اکھ روشن چہرٕ چھُ، ژٕ چھُکھ سُہ۔ گوٚو، یِمو چھُ پنُن پان خۄدایَس نزدیٖک کوٚرمُت، أسۍ چھِ یِمن نزدیٖک گژھان، یِہنٛدِ ذٔریعہٕ چھِ خۄدایَس نزدیٖک۔ اللهم صل على محمد وآل۔ اس لیے چھُ یِمے حاجاتن تامتھ واتنہٕ خٲطرٕ اللہ تعالیٰ ہن وسیلہٕ بنیومُت۔ راتھ ٲس یِہٕنٛز ذات، از چھُ یِہُنٛد ذِکر تہٕ یِہٕنٛز قبر۔ راتھ گژھو، اگر آسہِ ہا اَسہِ تیٖژاہ توفیٖق، اللہ تعالیٰ ہن آسہِ ہا اَسہِ قٕسمتس منٛز تھوٚومُت، راتھ گژھو ائمہ معصومیٖنن سٕنٛدٮ۪ن خدمتن منٛز، کرو پنٕنۍ حاجات حٲصِل۔ مگر أسۍ چھِ پردے غیبت بٔرِس امامس سٕنٛدِس دورس منٛز۔ از چھُنہٕ اَسہِ برونٛہہ کَنہِ امام۔ از تہِ اگرے گژھُن چھُ، کوٚت گژھو؟ از گژھو یِہنٛدٮ۪ن روضن پٮ۪ٹھ، از گژھو یِہنٛدٮ۪ن حرمن منٛز، از گژھو یِہنٛدٮ۪ن قبرن پٮ۪ٹھ۔ أسۍ چھِنہٕ قبر پرست کینٛہہ، أسۍ چھِنہٕ قبر پوٗجا کران کینٛہہ، أسۍ چھِنہٕ قبرن ہٕنٛز عبادت کران کینٛہہ، أسۍ چھِنہٕ قبرن سجدٕ کران کینٛہہ۔ أسۍ اگرے کٲنٛسہِ ہٕنٛدِ قبرِ پٮ۪ٹھ چھِ گژھان، زانان چھِ یہِ چھُ سُہ صاحبِ قبر، ییٚمۍ خۄدایَس نِش اکھ مقام چھُ حٲصِل کوٚرمُت۔ منان چھُ خۄدایَس، مگر کٔمۍ سٕنٛدِ وسیٖلہٕ؟ أمِس صاحبِ قبرٕ سٕنٛدِ وسیٖلہٕ۔ اللهم صل على محمد وآل محمد۔ أمۍ امام موسیٰ کاظم علیہ السلامن کۭتیاہن کٔر حاجت روٲیی پننہِ زندگی منٛز؟ کۭتیاہن کٔر حاجت روٲیی؟ کۭتیاہن ہٕنٛدۍ مُشکِل کٔرِن حل؟ کۭتیاہن سختین کوٚر معاف؟ اکھ یہودی زٔنۍ آیہِ امام جعفر صادق، امام کاظم علیہ السلامس نِش۔ بچہٕ اوسُس بٮ۪مار۔ دوٚپنس، یہِ حض چھُ بٮ۪مار، ساروی ڈاکٹرو کوٚرُم جواب۔ وۄنۍ چھُس آمٕژ ژےٚ نِش۔ یہودی۔ امام کاظم علیہ السلام أمۍ سٕنٛدِ خٲطرٕ دعا کران، بچہٕ چھُ ٹھیٖک گژھان، یہِ یہودی زٔنۍ چھِ اَمے ساتہٕ مُسلمان بنان۔ اللهم صل على محمد وآل محمد۔ بغداد کِس اَتھ قٲد خانس منٛز کۭژاہ کرامات ہایہِ حضرت موسیٰ کاظم علیہ الصلوۃ والسلام۔ اکھ اوٚم آو امام موسیٰ کاظم علیہ الصلوۃ والسلامس نِش، درخواست کوٚرُن، دوٚپنس، بوز، بہٕ چھُس أچھن گاش ہیوٗ۔ دوٚپنس، اگر أچھن گاش آسہِ نہٕ، تِمو گۄناہو نِش بچکھ یِم انسان، أچھو سۭتۍ، گاشو سۭتۍ چھا؟ کر صبر۔ دوٚپنس، نہ، بہٕ ہٮ۪کہٕ نہٕ صبر کٔرِتھ کینٛہہ۔ امام کاظم علیہ الصلوۃ والسلامن کوٚرُس دعا، اَمے ساتہٕ آس أچھن گاش۔ اللهم صل على محمد وآل محمد۔ لُکن ہٕنٛز مُشکِلات امام کاظم علیہ الصلوۃ والسلام حل کران۔ توے تہِ اوس پننہِ زندگی منٛزٕے ناو باب الحوائج۔ صلی اللہ محمد۔ اکھ شخص اوس، أمِس اوس ناو حماد ابن عیسیٰ۔ یِہوٚے آو امام کاظم علیہ السلامس نِش، دوٚپنس، ہتہٕ حض، مےٚ گٔژھۍ زٕ ژور چیٖز، مےٚ نِن وۄنۍ یِم تہٕ پتہٕ ؤنِم پانٛژھ۔ دوٚپنس، خانٛدر چھُم نہٕ مےٚ ما کیٛاہ، اکھ گٔژھِم زٔنۍ مِلٕنۍ، گرٕ واجِنۍ۔ گرٕ واجِنۍ گٔژھِم، پتہٕ گٔژھِم بچہِ تہِ آسٕنۍ۔ گرٕ تہِ چھُم نہٕ کینٛہہ، بیٚیہِ گوٚژھُم گرٕ تہِ آسُن۔ سوٲرۍ تہِ چھَم نہٕ کِہیٖنۍ، نہ گُرا وُرا چھُم نہٕ کِہیٖنۍ، أزکِس زمانَس منٛز، مطلب، گٲڑۍ تہِ چھَم نہٕ کِہیٖنۍ، یہِ سوٲرۍ تہِ حض گٔژھِم۔ بیٚیہِ چھَم تَمنا اَکہِ، بہٕ گوٚژھُس حج تہِ، یہِ چھُ ژَکہِ پٮ۪ٹھَے زیٖرو، چھُنہ؟ أمِس چھُنہٕ زَنہِ واجٮ۪ن، بَچہِ کَتہِ آسَن؟ امام کاظم علیہ الصلوۃ والسلام کوٚرنَس دُعا، دوٚپنَس، گژھ۔ گرٕ واجِنۍ تہِ میلی، بچہِ تہِ میلنٕے، کثرت میلی بچن ہٕنٛز۔ گرٕ تہِ گژھی، سوارِ تہِ میلنٕے، بیٚیہِ کرکھ 50 لٹہِ حج۔ صلی علی محمد و آل محمد۔ 50 ؤری گُزرے، گرٕ واجِنۍ تہِ، بچن ہٕنٛز تعداد، کثرت تہِ چھِ گرس منٛز، گرٕ تہِ چھُ بوٚڑ۔ سوارِ تہِ چھِ۔ اَکہِ اَکہِ کٔرِن کٔژ حج؟ 50۔ ییٚلہِ 50 حج کٔرِن، پتہٕ دوٚپُن، مگر سا 51 أمِس۔ وۄنۍ چھُنہ عادتھٕے گوٚمُت 50 حج کٔرِتھ۔ گوٚو 51 یِم حج کرنہٕ خٲطرٕ۔ رِوایت دَپان، ییٚتٮ۪تھ احرام چھُنہ گنٛڈُن جوفا، یُتھُے جوفاہَس منٛز ووت، اَتہِ آو اَمے دۄہ سہلاب۔ جوفاہَس منٛز آو سہلاب، یہِ پھوٚٹ أتھۍ سہلابَس منٛز تہٕ تِکیٛازِ امام کاظمَن اوس دوٚپمُت، ژٕ کٔژ حج کَرَکھ؟ 50 حج کٔرِتھ، 51 حج ہیوٚکُن نہٕ کٔرِتھ کینٛہہ۔ اَکھ صلوات پٔرِو۔ یہِ چھُ یِمو مقام حٲصِل کوٚرمُت پننہِ ریاضت سۭتۍ، پننہِ عبادت سۭتۍ، پننہِ صبر سۭتۍ، پننہِ علمہٕ سۭتۍ، پننہِ تقویٰ سۭتۍ، پننہِ پرہیزگٲری سۭتۍ۔ خۄدایَس چھُ یوٗتاہ نزدیٖک گوٚمُت، یِہِنٛدِ زبانہِ یہِ اللہ تعالیٰ چھُ تَتھ قبوٗل کران۔ صلی علی محمد و آل محمد۔ زبانہِ نیرِ نہٕ، یہِ یِم ارادٕ کرن، یہِ ارادٕ کرن، یہِ چھُ گژھان۔ امام کاظم علیہ الصلوۃ والسلام اوس 14 ؤرین جیلس منٛز۔ اَڑیو کوٚر شک، پننیو کوٚر شک، دوٚپُکھ، شاید نِیَکھ امامت واپس۔ تِکیٛازِ امامت چھِ آسان علمِ غیب، امامت چھِ آسان الہی قدرت۔ یہِ چھُنہٕ 14 ؤرین جیلہٕ منٛز نیران۔ شاید چھَنہٕ مےٚ أمِس امامت نِمٕژ، شاید چھَکھ امامت واپس۔ اَکہِ لَٹہِ آو امامس، دوٚپُس، ہَتہٕ یِتھ پٲٹھۍ چھِ اَسہِ باسان۔ دوٚپُن، تُہۍ کیٛازِ حض چھِو شک کران؟ بہٕ حض چھُس وُنہِ تہِ امام۔ اگرے بہٕ دَپہٕ یَتھ دیوارَس سۄنہٕ سٕنٛز بَن، اگر بہٕ وَنہٕ، اگرے بہٕ وَنہٕ یَتھ دیوارَس سۄنہٕ سٕنٛز بَن، یہِ دیوار بَنہِ سۄنہٕ سٕنٛز۔ یہِ چھُ یِوان وَنان، اگر بہٕ وَنہٕ۔ اگر بہٕ وَنہٕ یَتھ دیوارَس ژٕ گژھ سۄنہٕ سٕنٛز، یہِ بَنہِ اگر۔ امامن ووٚن نا دیوار ژٕ گژھ سۄنہٕ سٕنٛز۔ دوٚپُن، اگر بہٕ، مےٚ چھُ وَنان، اگرے بہٕ وَنہٕ۔ امام چھُ وُنہِ وَنٲنی، دیوار گٔے سۄنہٕ سٕنٛز۔ کوٚر دیوارس اِشارٕ، دوٚپنس، "واپس۔" دیوار بنے واپس کَنٮ۪ن ہٕنٛز۔ وۄنۍ چھُس امام سوال کران، دوٚپنس، "مےٚ کتہِ ووٚنمے ژےٚ، ژٕ بن سۄنہٕ سٕنٛز تہٕ ژٕ بنییَکھ سۄنہٕ سٕنٛز؟" دوٚپنس، "مولا، ژےٚ ووٚنُتھ نا، اگرے بہٕ ونہٕ دیوار بنہِ سۄنہٕ سٕنٛز۔" یِمن منٛز اوس اکھ، یِم نفر ٲسۍ نا، یِمن اوس دِلس منٛز شک، یِم ٲسۍ دپان، "ہے، کیٛاہ ہو ونان؟ یہِ کیٛاہ ہو ونان؟" مےٚ حض توٚر فِکرِ یِمن ہٕنٛدِس دِلس منٛز کیٛاہ چھُ۔ مےٚ ہوو یِمن امام یہِ ارادٕ چھُ کران، تہِ چھُ گژھان۔ یِم اگرے فقط ارادٕ کرن، اللہ تعالیٰ چھُ پننہِ صفات یِمن منٛز ترٲومٕژ۔ یِم ارادٕ کران، یِم چھِ بنان سورُے کُن فیکون۔ امام چھُنہٕ تختُک محتاج۔ امام اگرے زندانس منٛز تہِ آسہِ، توتہِ چھُ امام۔ زنجیرن منٛز تہِ آسہِ، توتہِ چھُ امام۔ کتھ حالتس منٛز تہِ آسہِ امام، امام۔ کیٛازِ اللہ تعالیٰ چھُ یِم قدرت دِژمٕژ۔ اس لیے ہارون رشید کران بڑٕ کوٗشش، ہارون رشیدن کرے بڑٕ کوٗشش، امام کاظم علیہ الصلوۃ والسلام کرن بہٕ شہید، مگر مےٚ پٮ۪ٹھ گوٚژھ نہٕ الزام لگُن۔ اَکہِ ساتہٕ دیُتمَس أکۍ مشورٕ، دوٚپنَس، ہے، یِم حبشی غلام ییٚمہِ ساتہٕ شراب چھِ چٮ۪وان، یِمن چھَنہٕ پتہٕ روزان تمیٖزٕے، برٛونٛہہ کَنہِ کُس چھُ۔ یِمن حبشی غلامن کٔر عادت، یِمن ٲسۍ شراب دِوان۔ حضرت امام کاظم علیہ الصلوۃ والسلام سٕنٛدِ شکلہِ ہُنٛد اوسُکھ اکھ لٔکرِ ہُنٛد مجسمہٕ بنوومُت۔ شکلہِ ہُنٛد۔ یِہوٚے ٲسۍ أمِس تھاوان، یِمن تھاوان برٛونٛہہ کَنہِ، یِم ٲسۍ تلوار اَنان تہٕ اَتھ پٮ۪ٹھ ٲسۍ یِمن پیوٚو عادت۔ یُتھُے یہِ نفر یی، تۄہہِ چھو۔ اَکہِ ساتہٕ چانٲوِکھ یِم شراب۔ اِمامَس دوٚپُکھ، "ژےٚ چھُے فلٲنۍ جایہِ گژھُن۔" یِم ٲسۍ تٔتی تھٲومٕتۍ۔ ییٚلہِ یِم اِمامَس وٕچھن، یِم کیٛاہ کَرن؟ یِتھ پٲٹھۍ یِمن عادت چھُ، یِم چھِ ہمیشہِ تلوار تُلان تہٕ قتل۔ یِم لگاوان الزام، یِم ہسا ٲسۍ کَتھ تام جایہِ، یِم ہسا ٲسۍ شراب چٮ۪تھ، یِم ہسا ٲسۍ عام سپٲہی، یِمو ہسا مور۔ ہارونس چھُنہٕ اَمیُک الزام کھسان کینٛہہ۔ روایت دپان، یُتھُے امام کاظم علیہ الصلوۃ والسلام ووت اَتھ جایہِ، یِمن ٲس پَے یِم وۄتھن وٕنی، یِم کرن امامس پٮ۪ٹھ حملہٕ، مگر سٲری ؤتھۍ، یِمو تھوو پنُن پان امام علیہ السلام سٕنٛدٮ۪ن قدمن۔ یِمن ووٚنُکھ، "تۄہہِ کیٛاہ گوٚو؟ تۄہہِ کیٛاہ گوٚو یہِ؟ تُہۍ ٲسِو مست، تُہۍ ٲسِو نشس منٛز، تۄہہِ کیٛاہ کوٚروٕ؟" دوٚپُن، "اَسہِ وُچھ سُہ نفر، وٕنکیٚنَس وُچھ اَسہِ سُہ نفر، یُس اَسہِ حبشس منٛز، افریقہس منٛز، ییٚلہِ اَسہِ کُنہِ ساتہٕ مُشکِل چھُ یِوان، اَسہِ چھُ یِہوٚے مُشکِل حل کرنہٕ خٲطرٕ یِوان۔ اَسہِ ییٚمہِ ساتہٕ باران چھُنہٕ پٮ۪وان، روٗد چھُنہٕ پٮ۪وان، پَتہٕ چھُ یِہوٚے یِوان، یِہوٚے چھُ دُعا کران۔ اَسہِ چھِ حبشس منٛز أمۍ سٕنٛدے برکتہٕ روٗد۔" اُمیدن ہُنٛد اوس نہٕ۔ أسۍ دَپوس، یا امام، اَسہِ تہِ چھِ واریاہ مُشکِل۔ اَسہِ تہِ چھِ واریاہ سخت۔ اَسہِ کۭتیاہ مصٲیِب۔ باقیو چھُ التماس دُعا۔ أزکہِ مجلِس خٲطرٕ چھِ ژور ژور دۄہ برونٛہہ لُکھ آسان التماس دُعا۔ فلٲنۍ جایہِ حض چھُ باب الحوائج سٕنٛز مجلس۔ سانہِ خٲطرٕ حض کٔرۍزِ دُعا۔ یِم سٲری تھاوُکھ مدِ نظر۔ پروردگارس دپو، بحق موسیٰ ابن جعفر علیہ السلام۔ پروردگارا، سانٮ۪ن مشکلاتن کر آسان۔ پروردگارا، سانٮ۪ن دردن کر دوا۔ پروردگارا، بیمارن دِ شفا۔ حاضرین ہٕنٛدٮ۪ن بیمارن دِ شفا۔ ییٚمہِ گامہٕ کٮ۪ن بیمارن دِ شفا۔ امام کاظم علیہ الصلوۃ والسلام یہِ مقام حٲصِل کوٚرمُت باب الحوائج کَمہِ ذٔریعہٕ؟ پننہِ ریاضت ذٔریعہٕ، پننہِ عبادت ذٔریعہٕ، پننہِ صبر ذٔریعہٕ، پننہِ علم ذٔریعہٕ۔ کوٗتاہ صبر کوٚر امام کاظم علیہ السلامن 14 ؤرین۔ ییٚلہِ ہارون رشیدن فضل ابن ربیع سوٗز مدینہ تاکہ امامس کرن مدینہ پٮ۪ٹھ گرفتار۔ امہِ ساتہٕ اوس امام کاظم علیہ الصلوۃ والسلام پننِس جدس رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِ قبرِ برٛونٛہہ کنہِ نماز پران۔ بہترین جاے، مقدس ترین جاے روضہ رسول، مقدس ترین حالتس منٛز، نماز ہٕنٛدِس حالتس منٛز اوس۔ مگر یِمو کٔر تھپھ امام کاظم علیہ الصلوۃ والسلامس، کوٚرُکھ رٔٹِتھ۔ یُتھُے رٔٹِتھ ٲسِس نِوان، نِوان ٲسِس، اَکہِ لَٹہِ ترٛٲو امام کاظم علیہ السلامن پننِس جدس رسول خدا سٕنٛدِ قبرِ کُن نظر۔ پتہٕ دوٚپنس، یا الیک اشکو یا جدی۔ دوٚپنس، اے میانہِ جدٕ، ژےٚ کرے نا شکایت، بیٚیہِ کٔمِس کرٕ شکایت؟ وٕچھ کِتھ پٲٹھۍ چھِم نِوان، وٕچھ کِتھ پٲٹھۍ چھِم گرفتار کران۔ نماز ہٕنٛدِس حالتس منٛز روضہ رسولس۔ امام کاظم علیہ الصلوۃ والسلام آو بغدادن۔ بغدادس منٛز اَکہِ جیلہٕ منٛزٕ کڑان، دوٚیمِس جیلس منٛز ژانان۔ کیازِ؟ تِکیازِ امامس یتھ تہِ جیلس منٛز ٲسۍ نا نِوان، امام اوس پننہِ صبر تہٕ بردباری سۭتۍ، پننہِ کظم غیظ سۭتۍ سارنٕے مُتٲثر کران، سارنٕے اوس تبدیل کران۔ اس لیے اوس ہارون رشید ہر وِزِ حُکم دِوان، اَمہِ جیلہٕ منٛز کٔڑِو وۄنۍ یِیِو دوٚیمِس جیلس۔ اس لیے امام کاظم علیہ الصلوۃ والسلامس متعلق چھُ مشہوٗر، ینتقل من سجن الی سجن۔ أمِس ہسا ٲسۍ اَکہِ زندانہٕ منٛزٕ کڑان، دوٚیمِس جیلس منٛز بران۔ ہر جیلس منٛز ٲسۍ اذیت کران۔ دپان ٲخری جیل یُس سندی ابن شاہد سٕنٛدِس جیلس منٛز اوس، حضرت کاظم، تتہِ ٲسۍ امام کاظم علیہ السلامس کوٹ لگان۔ تتہِ ٲسۍ تعزیرات لگان۔ یِم کِتھ جیل ٲسۍ؟ یِم کِتھ جیل ٲسۍ؟ یِمن جیلن منٛز امام کاظم علیہ الصلوۃ والسلام اوس۔ اگرے گٔژھِو نا کاظمین، اگرے گٔژھِو نا بغداد، اگرے وٕچھِو نا تِم جیل، یِم جیلن متعلق ونان، المقبور فی قبر۔ یہِ ہسا اوس ضبط قبرن منٛز، یتھ منٛز ضبط قبرن، جیل ٲس نہٕ، یِم ٲسۍ قبر۔ یِم جیل ٲسۍ نہٕ، یِم ٲسۍ مرطوب جاے، یِمن کہِ رطوبت سۭتۍ یِمن زنجیرن، شسترو زنجیرن زنگ اوس کھوٚتمُت۔ امہِ سۭتۍ ٲس امام کاظم علیہ الصلوۃ والسلام سٕنٛز رٲزش مُتٲثر گٔمٕژ۔ اتھ سختی منٛز کوٗتاہ نحیف تہٕ ضعیف اوس حضرت کاظم علیہ السلام گوٚمُت۔ ییٚمہِ ساتہٕ اکھ پَلو آو بَڑٕ سُفٲرِش ہٮ۪تھ، باقٕے چیٖز ہٮ۪تھ، امام کاظم علیہ السلامس وٕچھنہِ، یُتھُے جیل کِس دروازس پٮ۪ٹھ ووت، وۄنۍ چھُس دِوان نظر تہٕ دوٚپُس، أکِس چھُ چون امام برونٛہہ کَنہِ۔ نظر ترٛٲوٕن، اَتہِ وٕچھُن اکھ ژادر چھُ برونٛہہ کَنہِ، ژادر چھُ برونٛہہ کَنہِ۔ دوٚپنکھ، امام کتہِ چھُ؟ یوٗتاہ ضعیف، یوٗتاہ نحیف، یوٗتاہ کمزور اوس امام کاظم گوٚمُت۔ بوزنَے اوس نہٕ یِوان۔ یہِ چھا اَتھ ژادرِ تل انسان کِنہٕ نہ؟ أمِس آو نہٕ بوزنَے، أتھۍ ژادرِ تل چھُ امام کاظم علیہ الصلوۃ والسلام۔ یوٗتاہ ضعیف گوٚو۔ امام کاظم علیہ الصلوۃ والسلام گوٚو آزاد از 25 رجب، ییٚمہِ ساتہٕ تِمن کھۄرن منٛز آو زہر دِنہٕ حضرت امام کاظم علیہ السلامس۔ امام کاظم چھُ زانان، مگر پَے چھُس اَمے ذٔریعہٕ چھُ مےٚ ییٚمہِ دُنیاہٕکہِ قیدٕ منٛزٕ رِہا گژھُن۔ امام کاظم علیہ الصلوۃ والسلام یُتھُے یِم خۄرمہٕ نوش چھِ کران، دَپان، ترٛٮ۪ن دۄہن اوس حضرت کاظم علیہ السلام پریشانس پٮ۪ٹھ۔ ترٛٮ۪ن دۄہن اوس نہٕ میدانِ کربلاہس منٛز حسین ڈولان، مگر ترٛٮ۪ن دۄہن اوس بسترِ شہادتس پٮ۪ٹھ حضرت کاظم علیہ السلام کُنُے زوٚنُے، تنہا، گرٕ نِش دوٗر، وطن نِش دوٗر، اولادو نِش دوٗر۔ کٕہٕنۍ اوس نہٕ پران۔ امام کاظم علیہ السلام چھُ تنہا یِمن ترٛٮ۪ن دۄہن بسترِ شہادتس پٮ۪ٹھ۔ مگر بسترِ شہادتس پٮ۪ٹھ یاد کیٛاہ کران؟ بسترِ شہادتس پٮ۪ٹھ تہِ پننِس جدس امام حسینس یاد کران، تٔمۍ سٕنٛز مظلومیت یاد کران۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ امام کاظم علیہ الصلوۃ والسلام آزاد گوٚو ییٚمہِ دُنیا کہِ قیدٕ منٛز، یِمو زنجیرو نِش گوٚو نہٕ مگر قید کینٛہہ۔ آزاد گوٚو نہٕ یِمو زنجیرو نِش۔ دُنیا نِش گوٚو آزاد، مگر یِم زنجیٖر آسَس لٲگِتھ۔ یِم زنجیٖر چھِ لٲگِتھ۔ امام کاظم علیہ الصلوۃ والسلام نیران، ییٚمہِ دُنیا نیران۔ یِم حضرت کاظم علیہ الصلوۃ والسلام سُنٛد جسدِ اطہر آو تُلنہٕ۔ کیٛاہ آو تُلنہٕ؟ یہِ چھُ نیُن۔ کوٚت چھُ نیُن؟ یہِ ترٛٲوِو سا بغداد کِس کٔدلس پٮ۪ٹھ۔ بغداد کِس کٔدلس پٮ۪ٹھ چھُ ترٛاوُن۔ ثواب ووتُن تٔمِس اِمامس، ییٚمِس 25 نیٚچوۍ ٲسۍ، مگر یہِ چھُ راز تُلمُت بغدادٕکۍ اصوٗل ہٹاونہٕ۔ تُہۍ کٔرِو سا امام کاظم سُنٛد جنازٕ۔ ہسا چھِو تُہۍ سٲری امام کاظم علیہ الصلوۃ والسلام سٕنٛدِس مُصیٖبتس پٮ۪ٹھ زار زار وَدان۔ مگر حضرت کاظمس آسہٕ 18 کورِ، مگر جنازس پٮ۪ٹھ وَدن وول آسہٕ اکھ کوٗر تہِ۔ حضرت کاظم علیہ السلام بغدادس منٛز اکھ وَدن وول تہِ۔ بس عجیب و غریب حالتس منٛز، غریبانہ، فقیرانہ حالتس منٛز، مظلومیت کِس حالتس منٛز آو یہِ حضرت کاظم علیہ السلام سُنٛد جسدِ اطہر ترٛاونہٕ بغداد کِس پُلس پٮ۪ٹھ۔ بغداد کِس پُلس پٮ۪ٹھ ییٚمہِ ساتہٕ آمد رفت ترٛوو، تِکیٛازِ منٛزباگن چھُ کانٛہہ سید زنجیرن منٛز، منٛزباگن چھُ اکھ ہاشمی زنجیرن منٛز، منٛزباگن چھُ استاد نورانی چہرٕ وول زنجیرن منٛز۔ فرض ناوان چھُنہٕ کانٛہہ، تِکیٛازِ محنت تہٕ ضعیف اوس نہ حضرت کاظم علیہ السلام گوٚمُت۔ اس لیے تُلُکھ یہِ جنازٕ، یہِ واتنووُکھ کاظمین، یہِ واتنووُکھ شہر۔ شہرس منٛز ییٚمہِ ساتہٕ شیعہ آیہِ، شہرس منٛز ییٚمہِ ساتہٕ مگر تُلان ٲسۍ نا، ییٚمہِ ساتہٕ نِوان ٲسۍ نا، پتہٕ ییٚمہِ ساتہٕ شیعہ آیہِ، ییٚمہِ ساتہٕ پنٕنۍ آیہِ، ییٚمہِ ساتہٕ اعوان و اشراف آیہِ بغدادٕکۍ، تِمو پرزنوو یور چھُ امام کاظم علیہ السلام۔ امام کاظم علیہ السلام سُنٛد جنازٕ آو تُلنہٕ، امام کاظم آو دفن کرنہٕ، پتہٕ شام سۭتۍ آو اکھ امام کاظم دفن کرنہٕ۔ مگر کرون یاد حضرت حسین۔ لا یوم کریو، اے حسین، ژےٚ یوم متلوم دپان میٲنِس نیٚچوِس حسینس آو تیٖرن تہٕ تانن ہُنٛد دفن دِنہٕ، مگر میٲنِس نیٚچوِس قاسمس آو زنجیرن ہُنٛد دفن دِنہٕ، زنجیرن آو۔ مگر امام حسین علیہ الصلوۃ والسلام سٕنٛز مظلومیت آے۔ یہِ مظلومیت کُس چھُ وٕچھان؟ اَتھ مظلومیتس وٕچھن واجِنۍ چھِ اکھ۔ سۄ تہِ چھِ باب الحوائج، سۄ تہِ چھِ جناب زینب کبریٰ، حسین سٕنٛز بیٚنہِ، ہمشیرہ حسین، جناب زینب، طلعہ زینبیہ پٮ۪ٹھ وٕچھان۔ وٕچھان شُمر گوٚو سوار میٲنِس بٲے سٕنٛدِس جسمِ اطہرس پٮ۪ٹھ۔ شُمر چھُ موتہٕ خنجر کڑان، بہو ضربو سۭتۍ چھُ امام حسین علیہ السلام ذبح کران۔ جناب زینب چھِ وٕچھان یِتھ پٲٹھۍ پننِس بٲیِس ذبح گژھان۔ جناب زینب کران اَتھٕ تھاوان پننِس سرِ اطہرس پٮ۪ٹھ۔ پتہٕ چھکھ ونان، اما فیکم مسلم، اے تۄہہِ منٛز چھُنا کانٛہہ مُسلمان؟ اے وطن گژھان بالا۔